کِتھ کٲٹھۍ تھاوہون أسۍ؟ یَتھ منٛز سہوٗلت گژھِ، یِتھ پٲٹھۍ آسٲنی گژھِ، تِتھ پٲٹھۍ ہٮ۪کون أسۍ میت تھٲوِتھ۔ تَمہِ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ خاص طریٖقہٕ۔ بہتر کِتھ کٲٹھۍ گژھِ؟ بہتر گوٚو ٲخٕر شانٛد۔ ٲخٕر شانٛد گوٚو ییٚلہِ اِنسان شۄنٛگان چھُ دٔچھِنۍ لَرِ، یُس أمِس بُتھ گژھِ، روے گژھِ، یہِ گژھِ گژھُن قبلَس کُن۔ اَتھ چھِ وَنان ٲخٕر شانٛد۔ یِتھ کٲٹھۍ أسۍ مرنہٕ وِزٮ۪ن، وَنیو مےٚ پٔتمہِ لَٹٮ۪ن کہِ ییٚلہِ مرنَس قریٖب آسہِ، یہِ پھیٖرِن سا ٲخٕر شانٛد، یعنی أمۍ سُنٛد روے گژھِ گژھُن وۄنۍ کُکُن؟ قبلَس کُن۔ ٲخٕر شانٛد چھِ اَتھ اَمہِ موٗجوٗب تہِ وَنان کہِ قبرِ منٛز تہِ چھُ یِتھَے پٲٹھۍ اِنسان یِوان دفن کرنہٕ۔ یعنی ٲخری آرام گاہ ہسا چھِ کہِ تَتھ منٛز چھُ اِنسان دٔچھنہِ لَرِ آسان اور بُتھ چھُس آسان کُکُن؟ قبلَس کُن۔ اس لیے غسل دِنہٕ وِزِ تہِ کَرو أسۍ کوٗشِش، یہِ میت گٔژھ روزٕنۍ ٲخٕر شانٛد۔ اگر تِژھ جاے آسہِ ییٚتٮ۪ن نہٕ أسۍ ٲخٕر شانٛد ہٮ۪کو دِتھ، تہٕ پَرواے چھُنہٕ کینٛہہ، تَمہِ وِزِ چھَنہٕ پریشان گژھنٕچ ضروٗرت۔ تَمہِ ساتہٕ ہٮ۪کو أسۍ یہِ بیٚیہِ کُنہِ طرفَس تہِ یہِ میت پھِرِتھ اور أمِس غسل دِتھ۔ غسلَس منٛز چھُ اہم تریٖن چیٖز کہِ بے ستری گژھِ نہٕ گژھٕنۍ کینٛہہ، بے پردگی گژھِ نہٕ گژھٕنۍ۔ اَمیُک چھُ خاص خیال تھاوُن۔ یۄس یہِ سرٛانہٕ پٔٹ چھِ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ سرٛانہٕ پٔٹ، ییٚمہِ ساتہٕ أسۍ لاگو، اَتھ چھُ گۄڈٕنٮ۪تھ مُشکہٕ تُجہِ سۭتۍ یا دُپہٕ سۭتۍ خۄشبوٗ دِنۍ۔ یہِ چھُ اَمہِ موٗجوٗب تاکہِ مُشُک گوٚژھ نہٕ اَتٮ۪ن آسُن۔ کُنہِ ساتہٕ چھُ اِنسان چھُ عٲب دار چھُ، بشر چھُ، کُنہِ ساتہٕ چھُ مُشُک تہِ آسان میتَس۔ لہذا اَمہِ خٲطرٕ چھُکھ تھوٚومُت کہِ اَتٮ۪ن کٔرِو سا یہِ خۄشبوٗ دار بَنٲیِو تُہۍ یہِ جاے۔ اَتٮ۪ن گوٚژھ آسُن خۄشبوٗ۔ دِژ اَسہِ یَتھ گۄڈٕنٮ۪تھ خۄشبوٗ۔ پوٚتُس وٕچھو، یُس تۄہہِ کانٛہہ سوال روزِ، سُہ کَرو أسۍ پوٚتُس۔ یُس یہِ چھِ اَسہِ پٔٹ، اَتھ سرٛانہٕ پَچہِ کیٛاہ دِمو أسۍ؟ اَتھ چھِ اُردو وٲلۍ وَنان دُہنی دینا، یعنی اَتھ أنٛدۍ أنٛدۍ مُشکہٕ تُج یا دُپہٕ رَژھا زٲج، ییٚمہِ سۭتۍ یہِ فِضا اَتھٮ۪نٕچ خۄشبوٗ دار گژھِ۔ اَمہِ پَتہٕ چھِنہٕ أسۍ اَنان میت تہٕ تھاوان چھِ أسۍ اِکرام سان ترٛٲو اَسہِ یَتھ منٛز سرٛانہٕ پَچہِ پٮ۪ٹھ۔ قۄدرٔتی ییٚمِس آسن تَمہِ ساتہٕ تِم پَلو لٲگِتھ، یِم أسۍ عام طور پر اِنسان زِندگی منٛز لاگان چھُ۔ پھٮ۪رَن آسٮ۪س لٲگِتھ، قمیٖض یَزار آسٮ۪س لٲگِتھ، بٔنیان آسٮ۪س لٲگِتھ، یِم أمِس پَلو لٲگِتھ چھِ، یِم پَلو چھِ أمِس نٮ۪بَر کَڑٕنۍ۔ لیکِن نٮ۪بَر کَڑنَس منٛز چھُ اہتمام تھاوُن کہِ اَکھ گژھِ نہٕ أمِس تکلیٖف تہِ واتُن، بیٚیہِ گژھِ نہٕ بے ستری تہِ گژھٕنۍ کینٛہہ۔ تَمہِ خٲطرٕ چھُ بہتریٖن کَنچی سۭتۍ ژھٕنۍ پَلو ژٔٹِتھ تہٕ اللہ اللہ خٲر صلاح۔ یا اگر آرام سان ہٮ۪کوکھ یِم پَلو أسۍ کٔڑِتھ، تیٚلہِ کَڑہوس آرام سان یِم پَلو۔ مردٕ سُنٛد یُس زَن ستر چھُ، شرعی اعتبار چھُ توٗنہِ پٮ۪ٹھ کۄٹھیو بۄن تام، یہِ چھُ مردٕ سُنٛد یِوان ماننہٕ ستر۔ اس لیے یہِ گژھِ آسُن ییٖژ ہن تقریباً بنٛد۔ کم سے کم گژھن آسٕنۍ کۄٹھیو بۄن تام اور یورٕ توٗنِس تام أمِس بنٛد۔ یہِ چھُ مردٕ سُنٛد ستر۔ اور خاتوٗنہِ ہُنٛد ستر چھُ سورُے بدن۔ خاتوٗنہِ ہُنٛد ستر چھُ سورُے بدن۔ اس لیے ییٚمہِ ساتہٕ أسۍ مردس غسل دِمو، تَمہِ ساتہٕ چھُ اَسہِ اَمہِ چیٖزُک اہتمام کَرُن، توٗنہِ پٮ۪ٹھ کۄٹھیو بۄن تام یہِ پورشن گژھِ روزُن پوٗرٕ بنٛد۔ اگر اَمہِ ہیوٚر بۄن تہِ بنٛد روزِ، پرواے چھُنہٕ۔ یِتھ کٲٹھۍ اَسہِ ییٚمِس یہِ ژادرِ پچھان چھِ ترٛٲومٕژ، یہِ چھِ ہیٚرٕ پٮ۪ٹھ بۄن تام۔ لیکن ییٚمہِ ساتہٕ أسۍ مستوٗرات غسل دِمو، تَمہِ ساتہٕ چھُ اہتمام کَرُن کہِ أمۍ سُنٛد یۄس یہِ اَکھ ژادر ہن أسۍ ترٛاوو أسۍ، یہِ ژادرِ پٔٹ گژھِ آسٕنۍ أمِس سیٖنہٕ پٮ۪ٹھ، گردنہِ پٮ۪ٹھ ییٚتٮ۪ن ترٛٲو أسۍ أمِس، یورٕ تھاوو أسۍ فی الحال أمِس نَرِ تہِ بنٛدٕے پَہَن۔ یہِ مٲنۍتون تُہۍ، یہِ چھِ اَسہِ وٕنکیٚس میت کۄس؟ مستوٗرات۔ أمِس تھاوو أسۍ ہَٹہِ پٮ۪ٹھ بۄن تام یہِ پردٕ، یورٕ تھاووس بالکل بۄن تام، یورٕ تھاووس سیٖنَس تام، یہِ چھُ رژھ کھنٛڈ ژھوٚٹ پَہَن۔ یہِ کَرو أمِس أسۍ یہِ پورشن پوٗرٕ بنٛد۔ مُسلمان خاتوٗنہِ ہُنٛد سورُے جسم چھُ ستر، زندگی منٛز تہِ تہٕ مٔرِتھ تہِ۔ یِتھ کٲٹھۍ زندگی منٛز کانٛہہ مُسلمان خاتوٗن بیٚیِس خاتوٗنہِ ہیٚکہِ نہٕ پَنُن جسم ہٲوِتھ، مردس تہِ چھُنہٕ وٕچھُن کینٛہہ، چوٗنٛکہِ اَسہِ چھِ أمِس مجبوٗری غسل دِنٕچ، اس لیے چھِ أسۍ تھوڑا بہت یہِ أمۍ سُنٛد پورشن کھولان، نتہٕ چھُنہٕ اجازت کینٛہہ۔ لہذا تِم مہرنہِ، یِمن مہرنٮ۪ن باقٕے زنانہٕ آب شیران چھِ مہرنہِ وِزِ، تِمن چھُ مسلہٕ یاد تھاوُن، یہِ چھُ شرعاً ناجٲیز تہٕ حرام۔ کیازِ أمۍ سُنٛد جسم ہیٚکہِ نہٕ بیٛاکھ خاتوٗن تہِ وٕچھِتھ کینٛہہ۔ یِتھ کٲٹھۍ دۄہس چھُ اِنسان سرٛان کران، اَمہِ دۄہ تہِ کرِ، ییٚمہِ دۄہ مہرِنۍ آسہِ، اَمہِ دۄہ تہِ شیرِ پانے آب۔ اَمہِ ساتہٕ چھَنہٕ وۄپَر زٔنۍ اَندَر ژاننٕچ یہِ ہسا اِجازت کینٛہہ۔ تِم مہراز، یِم مہراز پَتہٕ تَمہِ ساتہٕ نٲیدَس اَتھِ یا کٲنٛسہِ یارَس دوستَس آب شیرناوان چھِ پانَس، تَتھ تھوٚوُکھ ناو کٲشرٮ۪و آب شیرُن، حالانکہِ یہِ اوس صرف غسل۔ سرٛان ہن یِتھ پٲٹھۍ عام دۄہَن اوس کَران، یِتھَے پٲٹھۍ کَرِ ہا سرٛان اَمہِ ساتہٕ مرد۔ تہٕ لٲزِم تہِ اوس نہٕ، فرض تہِ چھُنہٕ کینٛہہ، نہ چھُ یہِ فرضٕے، نہ چھُس لٲزِم کینٛہہ۔ وۄنۍ اگر کَرنُے اوسُس، تیٚلہِ کَرِ ہا پانہٕ۔ مگر یُس یہِ وۄپرَن مردَس اَتھِ اور پَتہٕ اگر أمۍ سُنٛد سَتٕر یہِ ہسا یہِ کھُلہٕ اوس، تیٚلہِ چھُ بالکلٕے ناجٲیز۔ اس لیے چھُ تھاوُن یاد کہِ خاتوٗنہِ ہِنٛدِ خٲطرٕ چھُ اَسہِ یہِ پردٕ ترٛاوُن برابر أمِس سیٖنہٕ پٮ۪ٹھ کوٚتام؟ گۄڈَن تام۔ مرد اگر آسہِ، مردس چھُ اَسہِ تھاوُن کم سے کم ییٚمہِ توٗنہِ پٮ۪ٹھ کۄٹھٮ۪ن تام۔ اگر ہیوٚر بۄن تہِ روزِ تہٕ کٕہٕنۍ پریشٲنی چھَنہٕ، اَوَے تھٲو اَسہِ یہِ ژادرِ پَچھان بٔڑ۔ عام طور پر یِم کٔشیٖرِ منٛز کفن چھِ یِوان کٕننہٕ، تَتھ سۭتۍ یۄس سرٛانہٕ ژادر چھِ آسان، سۄ چھِ کرٛہِنۍ آسان اور ژھوٚٹ آسان۔ ییٚمہِ ساتہٕ أسۍ مردٕ دٔچھُن تُلون یا کھووُر تُلون، تَمہِ ساتہٕ چھُ أمۍ سُنٛد ستٕر کھُلہٕ گژھان۔ یہِ چھُنہٕ ضروٗری سۄے کرٛہِنۍ ژادرِ پٔٹ آسہِ، بلکہِ ژادر گژھِ آسٕنۍ سۄ یۄس کھُلہٕ ڈُلہٕ آسہِ اور آب ترٛاونہٕ پتہٕ ییٚمہِ منٛزٕ اِنسان سُنٛد جسم بوزنہٕ یی نہٕ، یعنی آب ترٛٲوِتھ تہِ گژھِ نہٕ ستُر بوزنہٕ یُن، تِژھ ژادرِ ہن چھِ أمِس ترٛاوٕنۍ۔ تَمہِ خٲطرٕ ہٮ۪کو أسۍ، گَریُک احرام آسہِ پرٛون کانٛہہ، احرام ہٮ۪کوس ترٛٲوِتھ۔ شیٖٹ آسہِ گَرَس منٛز کانٛہہ، سُہ شیٖٹ ہٮ۪کو أسۍ أمِس ترٛٲوِتھ۔ ییٚمِس چھِ اَسہِ وٕنکیٚس یِم پَلو تھٲومٕتۍ نٮ۪بر کٔڑِتھ، یہِ پَلو چھِ، مٲنۍ تو تُہۍ، یہِ چھِ اَسہِ وٕنکیٚس غسلہٕ خٲطرٕ تیار۔ فِلحال ہاوو أسۍ مردٕ سُنٛد۔ مرد تہٕ مستوٗرات غسلَس منٛز چھِ دۄشوَے ہِوے، اَتھ چھَنہٕ فرق کٕہٕنۍ۔ کفنَس منٛز چھِ البتہ فرق۔ اَکھ فرق کٔر مےٚ بیان کہِ مردٕ سُنٛد پردٕ تھاوو أسۍ کۄٹھیو بۄن پٮ۪ٹھ توٗنِس تام، لیکن خاتوٗنہِ ہُنٛد یُس زَن یہِ سرٛانہٕ ژادر تھاوو، یہِ چھِ کوٗشِش کَرٕنۍ، یہِ گژھِ بٔڑ ژادر آسٕنۍ، تاکہِ سیٖنہٕ پٮ۪ٹھ گژھِ روزُن یہِ بنٛد کوٚتام؟ گۄڈَن تام۔ ابتدا چھِ اَسہِ کَرٕنۍ گۄڈٕنٮ۪تھ، کِتابَن منٛز چھُ لیوٚکھمُت، گۄڈٕنٮ۪تھ کٔرِو سا أمِس استنجا۔ تَمہِ خٲطرٕ چھِ أسۍ میٚژ کَران استعمال، ترٛےٚ ٹُجہِ یا پانٛژھ یا ستھ۔ لیکن چوٗنٛکہِ وٕنکیٚس چھُ ٹِشوٗ پیپرُک زمانہٕ، اس لیے ٹِشوٗ تہِ ہٮ۪کو استعمال کٔرِتھ، یا کاٹن تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ، ییٚمہِ سۭتۍ یہِ ستٕر صاف کرو۔ مردس خٲطرٕ تہِ چھُنہٕ اجازت کہِ کٲنٛسہِ مردس لاگو اتھٕ جسمس سۭتۍ بغیر کُنہِ رُکاوٹ، یعنی ننگے پانس ہٮ۪کو نہٕ اتھٕ لٲگِتھ۔ اس لیے چھُ امہِ خٲطرٕ گۄڈٕنٮ۪تھ کرو أسۍ استعمال اکھ گلوز اکھ، سُہ گلوز لاگو اور أسۍ کرو أمِس امہِ سۭتۍ استنجا۔ تِم دِیِو سا یوٗرۍ۔ اَتہِ چھُ أتھۍ منٛز۔ یہِ گۄژرِ ہن چھِ أسۍ بناوناوان اَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس اَسہِ غسل چھُ آسان۔ یہِ ترٛاوو أسۍ یَتھ کھوورِس اَتھَس منٛز، یَتھ کَرو ییٚتٮ۪ن گنٛڈٕ ہن۔ اَسہِ چھُ تھوٚومُت ییٚتٮ۪ن ٹِشوٗ پیپر۔ یہِ ٹِشوٗ کَڑو أسۍ۔ یہِ چھِ أسۍ اَمہِ موٗجوٗب کَران تاکہِ أنٛدرٕ اگر کینٛہہ تٔری ؤری آسہِ، سۄ گژھِ یَتھ سۭتۍ اَسہِ جذب۔ اَمہِ ساتہٕ تہِ چھُ تھاوُن پردُک پوٗرٕ اہتمام۔ وٕچھِو، مےٚ چھِ ترٛاونٲومٕژ أمِس ژادر یَتھ اَپارِ یَپور۔ یہِ چھُ ہُمہِ سایڈٕ تہِ بۄن پَہَن، ییٚمہِ سایڈٕ تہِ بۄن پَہَن۔ اَمیُک مطلب گوٚو، یَتھ ہیٚکہِ نہٕ بے پردگی ہُنٛد احتمال گٔژھِتھ کُنہِ طرفہٕ تہِ۔ اَمہِ پَتہٕ ترٛایہِ یہِ أمِس اَتھٕ اَندَر کُن۔ کَرو أسۍ اَتھ یِتھ کٲٹھۍ أمۍ سُنٛد سَتٕر صاف، تاکہِ وٕچھو أسۍ کینٛہہ چیٖز ما نیرِ کَرِ۔ یہِ کوٚر اَسہِ صاف ترٛیٚیہِ لَٹہِ۔ اَکہِ لَٹہِ کوٚر اَسہِ صاف، ژھُن یہِ ٹِشوٗ اَسہِ دٲرِتھ، ژھُن دٲرِتھ۔ دوٚیمہِ لَٹہِ تُلو أسۍ بیٚیہِ یِتھَے پٲٹھۍ ٹِشوٗ۔ کَرو أسۍ یہِ بیٚیہِ استعمال أمِس ٹِشوٗ، تاکہِ أمِس گژھِ یہِ أنٛدرٕ صفٲیی خۄشٕک گژھُن۔ کوٚر اَسہِ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ کَرو أسۍ یِتھَے پٲٹھۍ۔ اَمہِ پَتہٕ چھُ اَسہِ کَرٕنۍ کٲم، چوٗنٛکہِ یہِ گوٚو اَسہِ اَکھ مرحلہٕ طے۔ دوٚیمِس مرحلَس منٛز اَتھ ہن پٔٹھراوو یہِ گۄژرِ ہن تھوڑا چھَلون، اَمہِ پَتہٕ ترٛاوو أسۍ أمِس ییٚتٮ۪ن آبہٕ ہن۔ وٕچھِو، یَتھ ہاوو أسۍ یِتھ پٲٹھۍ، پرٛیکٹِکٔلی ترٛاوو أسۍ ییٚتٮ۪ن یَتھ۔ اِنسان ہیٚکہِ أنٛدر تہِ اَتھٕ تھٲیِتھ، تاکہِ أنٛدر کَرِ یہِ صاف پوٗرٕ پٲٹھۍ۔ ترٛاو سا ژٕ آب رَژھا۔ وٕچھِو، یِتھ پٲٹھۍ ترٛاوو أسۍ آب۔ کوٚر اَسہِ اَصٕل پٲٹھۍ أمِس استنجا۔ استنجا ییٚمہِ ساتہٕ کوٚر، اَکھ اَہَم کٲم گٔے اَسہِ، ؤژھ اَسہِ نَکھٕ۔ یہِ آسہِ گٔمٕژ یہِ گۄژرِ ہن خراب۔ وۄنۍ چھَنہٕ اَسہِ اَمِچ ضروٗرت تہِ، کیٛازِ اَہَم چیٖز اوس اَسہِ استنجا، سُہ کوٚر اَسہِ۔ یہِ گۄژُر کَڑون أسۍ نٮ۪بر، یہِ ترٛاوون أسۍ الگ کُنہِ ڈسٹ بِنَس منٛز۔ اور اَمہِ پَتہٕ کَرو أسۍ کٲم، پٔٹھراوو أسۍ اَتھٕ۔ یِتھ پٲٹھۍ زِندٕ چھُ وضوٗ کران، یِتھَے پٲٹھۍ کرو أسۍ أمِس میتَس تہِ وضوٗ۔ زندگی منٛز کِتھ کٲٹھۍ چھُ اِنسان وضوٗ کران؟ اَتھٕ پٔٹھراوان، کۄلکَس کران، نَسہِ تہِ آبہٕ ہن ترٛاوان، بُتھ چھلان، ٹھیٖک، پَتہٕ نَرِ چھلان، تَمہِ پَتہٕ مسح کران، تَمہِ پَتہٕ چھُ، ییٚمِس چھُنہٕ اَسہِ ییٚتٮ۪ن کَلہٕ سۭتۍ کینٛہہ۔ اَمہِ پَتہٕ کرو أسۍ کٲم، پٔٹھراوو أمِس گۄڈٕ أسۍ دٔچھُن اَتھٕ۔ یہِ چھُ اَسہِ تھوٚمُت أمِس، یہِ پٔٹھروو اَسہِ دٔچھُن اَتھٕ، مگر اَصٕل پٲٹھۍ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ کیٛازِ سۄنَتھ تہِ چھُ ترٛیٚیہِ لَٹہِ۔ یہِ پٔٹھراوو أسۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ پٔٹھراوو أسۍ أمِس یہِ اَکھ اَتھٕ۔ کوٚر اَسہِ أمِس پوٗرٕ پٲٹھۍ صاف اَتھٕ۔ وۄنۍ چھِ أمِس کَرٕنۍ کۄلکَس۔ کۄلکَس کرنہٕ خٲطرٕ چھُ اَسہِ نِش آسان لۄکچہِ لۄکچہِ دَجہِ پیٖنٛژٕ۔ کھلال، یِمَن کیٛاہ چھِ أسۍ وَنان؟ یہِ اَکھ کھلال ہن تُلون أسۍ، یہِ رَٹون أسۍ یِتھ پٲٹھۍ، یہِ کَرون أسۍ آبَس منٛز تَر۔ آبَس منٛز تَر کرنہٕ پَتہٕ کھولو أمِس یہِ دَنٛد اور پوٗرٕ پٲٹھۍ کَرو أنٛدرٕ صاف أسۍ یہِ۔ پٔتمِس أکِس ویٖڈیوَس منٛز وَنیو مےٚ، ییٚمِس اِنسانَس غسل آلریڈی وٲجِب آسہِ، تٔمِس ہسا چھُ تیٚلہِ کۄلکَس کَرٕنۍ اَصٕل پٲٹھۍ۔ تَتھ منٛز چھُ کینٛژَن کِتابَن لیوٗکھمُت، تٔمِس کٔرِو سا آب، کۄلکَس کٔرِو سا۔ مگر مےٚ گٔیے تَتھ منٛز غلط فہمی کہِ تٔمِس چھُ آب ترٛاوُن۔ آب چھُنہٕ ترٛاوُن اَندَر، یُس آب نہٕ پَتہٕ واپَس ہیٚکہِ نیٖرِتھ، سُہ آب چھُنہٕ ترٛاوُن، بلکہِ أسۍ کَرو تَر پھمب یا یہِ دَجہِ ہن اور خوٗب پٲٹھۍ کَرو أسۍ أمِس أنٛدرٕ یہِ صاف۔ یہِ چھُ أمِس دَنٛد کٔرۍ اَسہِ پوٗرٕ پٲٹھۍ صاف۔ ترٛیٚیہِ لَٹہِ، کٔژِ لَٹہِ؟ پانٛژِ لَٹہِ تہِ ہٮ۪کو کٔرِتھ، یُتھ اِنسانَس باسہِ، غسل دِنہٕ وٲلِس یُس تَمہِ ساتَن باسہِ۔ کَرو أسۍ یہِ پوٗرٕ پٲٹھۍ أنٛدرٕ یہِ صاف۔ اَمہِ منٛز مَل نیرِ، کانٛہہ چیٖز نیرِ، سُہ کَڑو أسۍ سورُے نٮ۪بَر۔ کوٚر اَسہِ یہِ صاف أمِس۔ کٔژِ لَٹہِ؟ ترٛیٚیو نومو سۭتۍ۔ علاوٕ تہِ ہٮ۪کو کٔرِتھ۔ اَکہِ لَٹہِ کوٚر اِستعمال، ژھٕنۍ یہِ دٔج دٲرِتھ۔ دوٚیمہِ لَٹہِ کَرون یہِ اِستعمال، ژھٕنۍ یہِ دٔج۔ ترٛیٚیمہِ لَٹہِ تہِ کَرون یہِ اِستعمال، ژھٕنۍ یہِ دٔج دٲرِتھ۔ یِتھ کٲٹھۍ أسۍ اَمہِ پَتہٕ وضوٗ خٲطرٕ نَسہِ تہِ چھِ آب بَران۔ أسۍ چھِ آب ترٛاوان دٔچھنِس کھاڑ ہیوٚر پَہَن، کوٚر اَسہِ کھلال۔ یِتھَے پٲٹھۍ چھُ ییٚمِس تہِ کھلال کَرُن نَسہِ تہِ۔ گۄڈٕنٮ۪تھ کَروس دٔچھنِس نَکہٕ وٲرِس، پَتہٕ کَروس کینٛہہ ریٖزِش ویٖزِش، سۄ گٔے أتھۍ سۭتۍ، گوٚو یہِ صاف۔ یہِ آو بِلکُل پوٗرٕ پٲٹھۍ چھَلُن، یہِ صاف کَرُن۔ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، کم سے کم پانٛژِ لَٹہِ تہِ ہٮ۪کون کٔرِتھ، یُتھ اَمہِ ساتہٕ ضروٗرت آسہِ۔ اَمہِ پَتہٕ چھِ أسۍ کَران کٲم، اَمہِ پَتہٕ چھِ أسۍ چھَلان أمِس بُتھ۔ یِتھ پٲٹھۍ أسۍ زِندگی منٛز پانَس بُتھ چھِ چھَلان۔ بُتھ مۄکلوو اَسہِ أمِس چھٔلِتھ۔ بُتھ چھَلنہٕ پَتہٕ چھِ نَرِ چھَلنہِ کھۄنوَٹو سان۔ ییٚکہِ چھوٚل اَسہِ أمِس کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ اَمہِ پَتہٕ چھَلو أسۍ بیٛاکھ نٔر۔ یہِ چھَلو أسۍ کٔژِ لَٹہِ؟ چھوٚل اَسہِ أمِس بِلکُل یہِ ترٛیٚیہِ لَٹہِ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ کَرو أمِس کَلَس مسح۔ یِتھ پٲٹھۍ نہ زِندگی منٛز چھُ مسح کَران، کوٚرُس مسح۔ أتھۍ سۭتۍ کَرہوس کَن تہِ صاف۔ کھلال ہن آسہِ، سُہ کھلال کَرہوس دٔچھُن کَن گۄڈٕ، کھووُر کَن پَتہٕ۔ مسح چھُ اَکے لَٹہِ کَرُن، مسح چھُنہٕ ترٛیٚیہِ لَٹہِ کَرُن کینٛہہ۔ گوٚو بُتھ چھوٚل اَسہِ أمِس۔ اَمہِ پَتہٕ چھِ أمِس کھۄر چھَلٕنۍ، سُہ چھَلوس گۄڈٕ دٔچھُن کھۄر ییٚمہِ سایڈٕ پوٗرٕ پٲٹھۍ۔ پَتہٕ چھَلوس أسۍ کھووُر کھۄر۔ گٔے اَسہِ ییٖژہن مسلہٕ حل۔ گوٚو وضوٗ کوٚر اَسہِ أمِس۔ أمِس کیٛاہ کوٚر؟ گۄڈٕنٮ۪تھ کوٚر استنجا۔ استنجا پَتہٕ کوٚر باضٲبطہٕ پٲٹھۍ وضوٗ، یِتھ پٲٹھۍ نٮ۪مازِ ہِنٛدِ خٲطرٕ وضوٗ چھِ أسۍ کَران۔ اَتھٕ پھٕٹرٲوِس، کۄلکَس، نَسہِ تہِ آب اور بُتھ چھوٚل، نَرِ چھَجہِ، کَلَس کوٚر مسح، کھۄر دۄشوَے مۄکلٲے أسۍ۔ اَمہِ پَتہٕ چھُ کَرٕنۍ کٲم، أنۍ آبہٕ ہن، یَتھ آبَس سۭتۍ یا تہٕ آسہِ، ییٚتہِ چھِ ترٛاوان أسۍ بَبرِ کاٹھ یا چھِ ترٛاوان سَزٕ پوش۔ سُہ چھُ اَمہِ موٗجوٗب ترٛاوان تاکہِ مَل وَل ژَلہِ، بیٚیہِ گژھِ جسم نرم تہٕ صاف۔ مٲنۍ تو تُہۍ، یہِ چھُ أمِس کَلہٕ، یہِ کَلہٕ چھُ اَسہِ چھَلُن اَمہِ پَتہٕ پوٗرٕ پٲٹھۍ۔ یہِ چھُ، مٲنِو تُہۍ، یہِ چھُ کَلہٕ، یہِ چھُنہٕ کَلہٕ ییٚمِس کینٛہہ، مگر یہِ چھُ، کیٛازِ أمِس چھُ کَلہٕ یوٗت بوٚڑ، سُہ واتہِ ہا نہٕ ییٚتٮ۪ن۔ چھوٚل اَسہِ کَلہٕ أمِس پوٗرٕ پٲٹھۍ۔ آوا سمجھ؟ اَمہِ ساتہٕ ہٮ۪کو أسۍ أمِس کَلَس صابَن تہِ دِتھ۔ چوٗنٛکہِ مستوٗراتَن چھُ مَس آسان واریاہ، یِمَن چھُ ٹایم تہِ لَگان واریاہ۔ اَصٕل پٲٹھۍ کھولن أمِس مَستہٕ ہن اور اَصٕل پٲٹھۍ دِن أمِس صابن۔ شیمپوٗ تہِ ہٮ۪کو استعمال، پرٛٮ۪تھ سُہ چیٖز ییٚمہِ سۭتۍ یہِ صاف تہِ گژھِ، نرم تہِ گژھِ، سُہ چیٖز ہٮ۪کو أسۍ استعمال۔ یِتھ کٲٹھۍ زندگی منٛز أسۍ شیمپوٗ استعمال کران، یِتھ پٲٹھۍ کرو آز تہِ اَمہِ ساتہٕ استعمال یہِ شیمپوٗ۔ صابن تہِ ہٮ۪کو۔ چھوٚل اَسہِ کَلہٕ مُکمل۔ کَلہٕ مۄکلو چھٔلِتھ۔ اَمہِ پَتہٕ چھُ ییٚمِس ترٛاوُن أسۍ سٲرسٕے یَتھ آب، دٔچھنہِ سایڈٕ، پَتہٕ ترٛاوہوس۔ مگر اَتھ چھُ طریٖقہٕ۔ یۄس یہِ میت چھِ اَسہِ، یہِ پھِرون أسۍ کھوورِ لَرِ۔ یہِ پھِرون أسۍ کھوورِ لَرِ۔ ییٚمہِ ساتہٕ یہِ پھِران چھِنہ، اَمہِ ساتہٕ چھِ اکثر غسل دِنہٕ وٲلۍ پردُک خیال تھاوان۔ اور بیٚیہِ چھُ چوٗنٛکہِ سانہِ کٔشیٖرِ ہُنٛد مِزاج، ییٚتہِ چھُ کران اکھ تہٕ مگر ہاوان چھِ 50۔ کران چھُ، ہاوان چھِ تِم 50 یِمن نہٕ پانس تگان چھُ۔ یہِ چھُ اَسہِ بوٚڑ اکھ پریشٲنی۔ ہاوان چھِ تِم یِمن نہٕ کرُن چھُ، تگان چھُنہٕ آسان کینٛہہ، مگر اَپٲرۍ کٔرِو سی، یَپٲرۍ کٔرِو سی۔ اَوَے گژھن نہٕ غسل خانَس منٛز آسٕنۍ اَمہِ ساتہٕ زیادٕ نفری تہِ کینٛہہ۔ مستوٗراتَن ہٕنٛز چھَنہٕ مےٚ پَتہ کینٛہہ، تِم چھِ بِچارِ آسان ویسے تہِ زیادَے پَہَن یوٚتَن واتَن تہٕ تَتہِ کۭژاہ آسَن آسان، تَتہِ چھِ آسان بھیٖڑ لٔجمٕژ۔ یہِ پھِرنہٕ خٲطرٕ چھُ کوٗشِش کَرٕنۍ کہِ أمۍ سُنٛد سطر گژھِ نہٕ کھُلُن، پھِرُن مُفت۔ بس، تھٲیِو۔ وٕچھِو، کُنہِ قٕسمٕچ کانٛہہ گٔیا بے ستری أمِس؟ بِلکُل نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ترٛاوو أسۍ أمِس پٮ۪ٹھٕ کَنۍ، یہِ چھُنہ دٔچھِنۍ لَر۔ تُہۍ روٗزِو بۄن پَہَن اَکھ رَژھا، بیٚیہِ رَژھا۔ تُہۍ بۄن پَہَن بیٚیہِ رَژھا۔ بَس۔ ییٚمِس ترٛاوو أسۍ ییٚتہِ پٮ۪ٹھ برابر اَتھ آبہٕ ہَن۔ یہِ آب وَسہِ أمِس کَپٲرۍ؟ شانو کِنۍ برابر واتہِ یَتھ پٮ۪ٹھ۔ کھوورِ نَرِ، یعنی کھوورِس کمرس تام ووٚتھ یہِ آب سورُے۔ یِتھ پٲٹھۍ چھلون أسۍ یہِ برابر بۄن تام۔ اکھ مِنٹ۔ گژھن یَلہٕ، کینٛہہ چھُنہٕ۔ تھاوُن پتھر۔ ہاں، تھٲیِو پتھر۔ آوا سمجھ؟ یہِ پھیُر اَسہِ گۄڈٕ دٔچھِنۍ لَرِ، چھوٚلُس اَسہِ یہِ سورُے سایڈ۔ صابن، بہٕ ہاوٕ نہٕ کِتھ کٲٹھۍ چھُ صابن دِنۍ اَسہِ۔ اَکہِ لَٹہِ ترٛوو نا اَسہِ أمِس یہِ سٲرسٕے آب۔ وٕچھِو صابنہِ ہُنٛد طریٖقہٕ کیٛاہ چھُ۔ آسان طریٖقہٕ چھُ صابنہِ ہُنٛد۔ صابن بٔرِو یَتھ منٛز، دٔچھنِس اَنٛدَس یا کھوورِس اَنٛدَس۔ یَتھ کٔرِو گنٛڈ۔ صابن کَتھ منٛز روٗز؟ یہِ ژَلہِ نہٕ وۄنۍ یہِ صابن۔ کٔر نا بنٛدٕے۔ ژھۄپہٕ کٔرِتھ بوٗزِو تُہۍ۔ اَمہِ پَتہٕ دِمو أسۍ أمِس صابنہِ ہَن۔ یہِ چھُ اَسہِ پھیُرمُت کُکُن؟ دٔچھُن کُن۔ اَکھ آب چھُ اَسہِ أمِس، دِیِو سا اَمہِ سایڈٕ پوٗرٕ صابن۔ صابنہِ ہَن ترٛٲوٕس، دِتُس آب ہَن۔ آو یہِ چھَلنہٕ اَمہِ سایڈٕ۔ ترٛیٚیہِ لَٹہِ چھَلون۔ کَمہِ سۭتۍ؟ دۄیہِ لَٹہِ تہِ چھَلون، پریشٲنی چھَنہٕ۔ اَکہِ لَٹہِ چھَلون، تاکہِ دوٚیمہِ لَٹہِ ہٮ۪کو أسۍ دوٚیمہِ طرفہٕ تہٕ بیٚیہِ سٲرسٕے آب ہَن۔ پھِرون وۄنۍ أسۍ ییٚمہِ پَتہٕ کُکُن؟ دٔچھنہِ لَرِ، یعنی کھوورِ سایڈٕ کَڑوس۔ یِتھَے پٲٹھۍ ترٛاوو أمِس أسۍ آب ہیٚرِ پٮ۪ٹھ بۄن تام۔ اَتھ منٛز کَرو أسۍ اَصٕل پٲٹھۍ أمِس صفٲیی۔ اَپٲرۍ تہِ دِموس صابنہِ ہَن۔ ہیٚرِ پٮ۪ٹھ بۄن تام، ہیٚرِ پٮ۪ٹھ بۄن تام۔ دیُت اَسہِ أمِس یَپٲرۍ صابن سٲرسٕے۔ ترٛووُس وۄنۍ بیٚیہِ آبہٕ ہَن۔ چھوٚل اَسہِ یہِ سورُے۔ یہِ تہِ آسہِ نہٕ زانٛہہ آمُت بِچور چھَلنہٕ، آز چھوٚل۔ ییٚکیٛاہ وٕچھِو۔ ییٚتہِ چھِ عام طور پر آب ترٛاونہٕ خٲطرٕ تُلُن گۄڈٕ یِتھ پٲٹھۍ تھوٚد، پَتہٕ چھِ آسان بٔنۍ کِنۍ۔ یہِ ہٮ۪کو أسۍ پٮ۪ٹھۍ کِنۍ ترٛٲوِتھ یِتھ پٲٹھۍ۔ مُشکِل ما چھُ؟ یَتھ کفنَس پٮ۪ٹھ تہِ ہٮ۪کو، یَتھ نہ، یَتھ سرٛانہٕ دَجہِ پٮ۪ٹھ۔ ترٛوو اَسہِ سٲرسٕے آب ہَن۔ یہِ گوٚو وۄنۍ بِلکُل صاف شفاف۔ کَلہٕ پٮ۪ٹھ کھۄرَس تام سورُے۔ کٔژِ لَٹہِ چھوٚل اَسہِ یہِ؟ یہِ چھوٚل اَسہِ ترٛیٚیہِ لَٹہِ۔ ترٛیٚیہِ لَٹہِ کوٚر اَسہِ أمِس غسل۔ أمِس آو سٲرسٕے پان، سورُے پان آو چھَلنہٕ۔ اَمہِ پَتہٕ چھُ تُلُن یہِ وارٕ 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 تھوٚد پَہَن۔ یعنی یِتھ پٲٹھۍ تُلون، پٔتۍ کِنۍ دِمہوس ڈوٚکھ، پٔتۍ کِنۍ دِمہوس یا نَرِ پٮ۪ٹھ تھوٚد۔ یہِ گژھِ نٮ۪صٕف فولڈ۔ اَمہِ پَتہٕ دِمو أسۍ یٔڈ أمِس دَباو۔ کیٛازِ دِموس دَباو؟ کہِ کینٛہہ نجاست، کانٛہہ چیٖز ما نیرِ أنٛدرٕ نٮ۪بر۔ آ، سوال چھُ گۄڈٕنیتھٕے کیٛازِ دیُتُس نہٕ؟ سُے اوس گۄڈٕنیتھٕے دیُن تہٕ وۄنۍ پیٚیہِ ہا نہٕ ضروٗرت۔ کیٛازِ؟ گۄڈٕنیتھ چھُ اِنسان سٕنٛدۍ تان آسان سخت، تان چھِ آسان، ییٚمہِ گرم آبہٕ سۭتۍ آسہِ سورُے أنٛدرٕ نیٚبرٕ نرمیومُت۔ وۄنۍ چھُ اِمکان کانٛہہ چیٖز اگر درٛاو، اگر سرس کرو أسۍ صاف، غسل دُبارٕ کرنٕچ ضروٗرت چھنہٕ۔ کوٚر اَسہِ أمِس کمپلیٖٹ غسل۔ آوا سمجھ؟ بیٚیہِ کرٕ بہٕ اَکہِ لَٹہِ رِپیٖٹ۔ گۄڈٕنیتھ کرو أسۍ میٚژِ ٹُجہِ سۭتۍ کرو أسۍ أمِس خۄشٕک استنجا۔ تَمہِ پتہٕ ترٛاوو أسۍ آب، کوٚر اَسہِ طہارت مُکمل۔ مگر تَمہِ ساتہٕ چھِ تھاوٕنۍ گلوز ہن لٲگِتھ، کیٛازِ ننٛگے بدنس ہٮ۪کو نہٕ اَتھٕ لٲگِتھ ڈایریکٹ کینٛہہ۔ ننٛگے بدنہٕ مطلب گوٚو، واریاہ ٲسۍ دَپان، نہ حظ، تیٚلہِ چھِ یَپٲرۍ پَتہٕ دیُن، یَپٲرۍ نہٕ، یَتھ سطرس، سطرٕچ جاے یۄس آسہِ، تَتھ ہٮ۪کو نہٕ أسۍ ڈایریکٹ اَتھٕ لٲگِتھ کینٛہہ۔ کوٚر اَسہِ یہِ ہن صاف، ٹھیٖک۔ اَمہِ پَتہٕ کَروس یِتھ کٲٹھۍ وضوٗ چھِ کَران، اَتھٕ پُٹرٲیِس ییٚمٮ۪ن تہِ، اَتھٕ پُٹرٲیِس۔ کۄلکَس کرنہٕ خٲطرٕ چھُ اَسہِ أمِس صرف کھلال کَرُن۔ دَجہِ موٚر آب اور اَمے سۭتۍ یا فمبہٕ سۭتۍ کوٚرُس أنٛدرٕ سٲرسٕے کھلال۔ نَسہِ تہِ، دٔچھنہِ نَسہِ تہِ کوٚرُس کھلال تہٕ کھوورِ نَسہِ تہِ، وٲرِس تہِ کوٚرُس، نَکہٕ وٲرِس کوٚر کھلال۔ اَمہِ پَتہٕ کَرو أسۍ، چھَلو أمِس بُتھ۔ بُتھ چھَلنہٕ پَتہٕ چھَلوس نَرِ، یِتھ کٲٹھۍ زِندگی منٛز أسۍ نَرِ چھِ وضوٗ چھُ یِتھ کٲٹھۍ کَرُن چھُ۔ دٔچھُن کھۄر پَتہٕ کھووُر کھۄر۔ یا گوٚو، اَمہِ پَتہٕ چھَلوس کَلہٕ، اَمہِ پَتہٕ چھَلوس پوٗرٕ کَلہٕ چھوٚل، گوٚو صاف۔ اَمہِ سۭتۍ ہٮ۪کو صابَن تہِ دِتھ، کوٚر صاف گژھِ یہِ۔ اَمہِ پَتہٕ کَرو کٲم، اَمہِ پَتہٕ چھَلو أسۍ أمِس دٔچھُن سایڈ، پَتہٕ چھَلوس کھووُر سایڈ، گوٚو یہِ کَمپٕلیٖٹ صاف۔ اَمہِ پَتہٕ تُلون رَژھ کھنٛڈ تھوٚد، دِموس ییٚتٮ۪ن پرٛٮ۪س ہیوٗ، کانٛہہ چیٖز ما نیرِ کَرِ، سُہ کَرو أسۍ صاف۔ یہِ اَکھ مرحلہٕ گوٚو اَسہِ طے۔ اَمہِ پَتہٕ اَنو أسۍ بیٛاکھ ژادرِ پٔٹ اَکھ۔ یۄس یہِ ژادر، یہِ چھِ أدریمٕژ، یہِ تھاوون نہٕ أسۍ وۄنۍ ییٚتٮ۪ن، بلکہِ ییٚتٮ۪ن تھاوون أسۍ نٔو ژادرِ پٔٹ ہن، صاف ژادرِ پٔٹ ہن، تاکہِ اَکھ گژھِ ییٚمِس یہِ گژھِ خۄشٕک تہِ، یہِ ہٮ۪کون أسۍ تولیہ سۭتۍ تہِ صاف، تولیہ سۭتۍ صاف کرنس چھُنہٕ کٕہٕنۍ حرج۔ عام طور پر چھِ کٲشِرۍ دَپان، نہ، أدرِسٕے پانَس دِموس، أدرِس پانَس چھُنہٕ ضروٗری کینٛہہ، بلکہِ یہِ کَرو خۄشٕک أسۍ، تاکہِ کفن تہِ أدرِن۔ کوٚر اَسہِ یہِ بالکل خۄشٕک۔ ترٛاو سا یہِ ژادر۔ یہِ ژادرِ پٔٹ ہن تہِ چھِ بالکل یِتھَے پٲٹھۍ ترٛاوٕنۍ، یِتھ پٲٹھۍ أسۍ گۄڈٕنِچ اَکھ ترٛٲومٕژ۔ کَڑ سا ہۄکھ نٮ۪بر أنٛدرٕ۔ نہ، نہ، پردٕ تھاو۔ پردٕ سان، اُکُن چھُنہٕ وٕچھُن۔ آ، یِتھ کٲٹھۍ چھُ تھاوُن۔ کینٛہہ چھُنہٕ پَرواے، تھاو۔ کَڑ ژٕ نٮ۪بر۔ تُل سا یہِ تھاو اَتھ منٛز۔ کَتھ آیا سَمٕجھ؟ یہِ بدلٲو أسۍ أمِس۔ خۄشٕک تہِ ہٮ۪کون کٔرِتھ، پَرواے چھُنہٕ۔ تولیہ سۭتۍ تہِ ہٮ۪کوس پھَش ہن دِتھ۔ اوٚدُر چھُنہٕ، یِتھَے پٲٹھۍ سِرہہ لدٕے چھُنہٕ تھاوُن مۄردٕ، تاکہِ کفن گژھِ نہٕ پَتہٕ اوٚدُر کینٛہہ۔ گوٚو اَسہِ یہِ اَکھ مرحلہٕ کمپلیٖٹ۔ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ دوٚیِم مرحلہٕ أمۍ سٕنٛدِ کفنُک۔ کر سا بنٛد۔ یوٚتام آو اَسہِ مسلہٕ حل۔